ڈرگس چھِ سٲری کران، وۄنۍ کُس؟ شراب چھِ جوان چٮ۪وان، وۄنۍ کُس؟ بد کردٲری منٛز ملوث۔ اعتقادیو بیدار ہو جاؤ، غوث غوث کہنے والو بیدار ہو جاؤ۔ دستگیٖر درٛاو مٲدانس۔ اما کیٛاہ کرنہِ درٛاو؟ کیٛاہ کرنہِ درٛاو؟ پانس ہا صرف عزت کرناونہِ، پانس پتہٕ پتہٕ لُکھ پکناونہِ، پانس سۭتۍ صرف بیعت کرناونہِ؟ نہیں، یہ غوث اعظم کا صرف ایک رخ آپ نے دیکھا ہے، آئیے دوسرا رخ سید مدثر گیلانی بتاتا ہے۔ اللہ اللہ، ییٚلہِ حضرت شہنشاہ بغداد ژاو اندر بغدادس، اتہِ وٕچھِن سٲری تباہ، جوان کانٛہہ نہٕ کٲنٛسہِ سۭتۍ۔ یہِ حال وٕنکٮ۪ن سوسایٹی ہُنٛد چھُ۔ ڈرگس چھِ سٲری کران، وۄنۍ کُس؟ شراب چھِ جوان چٮ۪وان، وۄنۍ کُس؟ بد کردٲری منٛز ملوث جوان تہٕ وۄنۍ کُس؟ تُہۍ چھا مےٚ کُن توجہ؟ کُس گۄناہ چھُ یُس نہٕ أسۍ کران چھِ میانیو بُزرگو؟ کُس گۄناہ چھُ ییٚمہِ گۄناہ نِش نہٕ أسۍ پاک چھِ میانیو بُزرگو؟ ذرا بیدار ہو جاؤ۔ حضرت پیٖرس ییٚلہِ یِہوٚے غم سمیو شاہ جیلانس، شاہ جیلان چھُ پریشان رضی اللہ تعالیٰ عنہ۔ گڑا بغداد چٮ۪ن دٔچھِنۍ گٔلین گژھان، گڑا کھووُر گژھان، گڑا ہور تہٕ گڑا یور۔ خلیفہ اوس بنوومُت یہِ حساب، یِم اتہِ تعلیٖم حٲصِل کرن بغدادس منٛز، تِم ٲسۍ نہٕ مصر ہٮ۪کان گٔژھِتھ کینٛہہ، مصرٕکۍ ٲسۍ نہٕ ہٮ۪کان بغداد وٲتِتھ کینٛہہ۔ سبحان اللہ۔ سری لنکا تام چھُ سفر کوٚرمُت شہنشاہ بغداد۔ تُہۍ چھا مےٚ کُن توجہ؟ پیدل سفر شاہ جیلانن کوٚرمُت۔ کوٚت تام؟ سری لنکا تام چھُ کوٚرمُت سفر حضرت غوث پاک رضی اللہ تعالیٰ عنہ۔ ملتانس تام تہِ چھِ آمٕتۍ، ملتان یُس پٲکِستانس منٛز چھُ، اوٚت تام تہِ چھِ آمٕتۍ حضرت غوث پاک۔ کتہِ پٮ۪ٹھ؟ قبرستان پٮ۪ٹھ۔ وٕچھِو تُہۍ کپٲرۍ کپٲرۍ چھُ پھیوٗرمُت شہنشاہ بغداد۔ کمہِ غرضہٕ؟ کہِ یِم خداے سٕنٛدۍ یِم بندٕ خدایس نِش دوٗر چھِ گٔمٕتۍ، یِم رلاوہوکھ دربارگاہ ذاتِ پاکہِ حضرت۔ توے کوٚرُکھ دستگیٖرس اکہِ دۄہ سوال، دوٚپُس، یا عبدالقادر، اسہِ ؤنِو تُہۍ کِتھ کٔنۍ چھِو، تُہۍ کر بنییِو ولی؟ تُہۍ کر بنییِو؟ تُہۍ کر گوٚو علم تُہۍ ٲسِو ولی خداے سٕنٛدۍ؟ حضرت دستگیٖرن فرموو، دوٚپنکھ، ییٚلہِ بہٕ 10 وُہُر اوسُس، ییٚلہِ بہٕ 10 ؤری عمرِ مبارک ٲس، اکہِ دۄہ چھُس بہٕ دارالعلوم گژھان، دپان اتہِ اوس کُس تام آواز دِوان، افسحوا لولی اللہ، تلہ دوٗر روٗزِو، دوٗر روٗزِو، خدا کے ولی کے لیے جگہ چھوڑ دو۔ مےٚ دوٚپُس، دستگیٖر، یہِ اوسکھا ژٕے یوت بوزان؟ دوٚپُن، نہیں، نہیں۔